ہے بوستو انا ہتا یم ازک شوٹ چھ گمت کام ولٹ یا صحیح ہے ہیا یمن چھ بنا وانن کی کی نہ یمے وتھن چاو کرت واپس ہتا یور ون تک اخت ور ون نی بیاخ ونے پوا مول ما می کری فون تے چا چٹو جل دی گیا ماری دی ابو جیو ممی کری پون تی تا چوٹو جل دی گیا ماری دی ابو جیو اے چکا تو خوشی مٹ گاز گیوان یا گیوانا چوس نا یو اسوس گری بیہت اچھے اجا تا اسو لوکوٹیو گدرا اندر مینس اچھے دبن یو ابو جیو با ون ہے کات مشا ووت مایا زو چور ون دمن تا چور نا کیا اتھو یا ون ہے دس کی ہو بانو دمی ہوتا اصلی مرد کوس گو اصلی اصلی مرد اچھا مگر ونیا ونے چوٹ اچک بچ کیا چھ چوٹ دماغ کیا چھ کیا بچ کمپیوٹر کمپیوٹر بچ بولٹ شوڑ پات تے کیا ون تھس مشا ووت مایا زو اصلی مرد گو سو اس پنس خان پر راج اس کران دبن تا میانی ابا دت مے تھوڑا بہت بڑ پہم گسن اچھا دو بتا بن مہند بٹ خطرناک مرد کیا اے یت کیو چیز ہے کرو تا بہ ہت بہ یت کڑ کل مہانا برباد نظر نظر یہاں دپان بہ کڑ یہ قلم دا آز ماڈرن زمان سے چکت لگن یہ قلم اہن اور قلم بن سور سسٹم آنتا مے اخت مے پیو ذہن مز کت اخت یہ گگر کیا بار کھوچان نادانا بوزان کس خیال چمس پیمت اے ونتا مے اخت وچ پرت کان چیز زوٹ ووٹ گگرس تہ زوٹ ووٹ پریت کان زو زور چھ زوٹ ووٹ تتھے پاٹھ تمس براڑی کن پیوان نظر سہ کھوچان اچھا پتہ روز برار سو چھ وچھان ہونس سو چھ آسان شکنن ہون چھ کھوچان مردس پتہ رود مرد مرد چھ کھوچان زنہ کھوچان پتہ روز زن زن چھ کھوچان گگرس چاندن بچا زانا بوزت نوڑک سیود ورمل سٹک بوزان تلمل زو کنہ سب مکلو سہ زمان زبان ہند زمان آج چھ زو پو آسان ہے زونا وونمے نہ دوپمے زو چھ نہ کنے پے یم وسط تھرو تھرٹک بوزان اے بل سے تی ونان کہ زو چھ نہ آز کنے تم مکلے ہتا گویو دم گویو دم دم آ دیکھن بہ گام آسہ پسرمت خدایس ژور زنان مے کس گام آسہ ہائے یہ زنان تاون ژھنے بڑھ تہ ون ژے تہ چھ نہ ویتان کہین ژھ آز آمز بلائے کلائے آ یم چھ کلائے ول پونس بلائے ہیوان اچھا کرمز کلائے تن گئے زو ژور وری اس کرو نہ تام کلائے اے پاگل کرتس پاگل کرتس دوبے ژھ آمز بلائے بوزم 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 ژے دی مے بم وین لوڑ داری زنگن ژے پھڑراوے بہ دنوے کوٹ نٹ آز تمے مگلے تم نٹ آج چھ نیٹن مز آب سارا تم کترو ڈیٹ مکلے سہ مکلو سہ زمان سہ گو پرانو تارو تران اے پاگل کرتس اے زڑیو زڑیو اے بہانی آرے مہ بہانی آرے باقی سے گھر ون اے چا کرتس بہ خوشک بہانی آرے گھر ون دو دو زور پہ ون تہ دوپے بگا سہ گھر ون بہ کرتس پاگل گاگل نہ بے وار کر چشمن گاش مے کیا گاگلی ضرورت اے باقی سہ گھر گوکھو پاگل ہتا ژے پے یم کان وسط ژے بنی نا لاگن کانن مشین مشین آ سہ کتہ کنک ات یت لاگک مشین سہ اس بروٹ آسان کنک آج چھن کنک ات سہ مکلو سہ زمانہ وچھو ٹاپ تراوے ٹاپ سیت کڑے کڑ ہا پوز گو خود اے چھ نی گاڑ وڑ کی اے چھ سائیکل کھڑاک بس تہ چلا ما سہ لاکڑ کوٹ
گٲڑۍ چھے نہٕ اَسہِ کِہیٖنۍ. ہے بہٕ گژھٕ گرٕ. ہے بہٕ کوٚرتھس پاگل. ہے بہٕ کوٚرتھس پاگل. ہے مےٚ کوٚرُس بہٕ پاگل. ژےٚ چھے پتہ یہِ چھُ یُتھُے نفر، اگر ژٕ تہِ پکنا أمِس سۭتۍ ژٕ تہِ بنکھ زورٕ. کیاہ بہٕ چھُسا کھور؟ کیاہ